السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ we are hair آرگنایزیشنہِ پٮ۪ٹھ، ییٚمیُک آز اِنِشیٹِو اکھ اوس، یُس اَسہِ اِمام بارگاہ بیمِناہَس منٛز مُنعقد کوٚر۔ تہٕ اَمہِ اِنِشیٹِوُک مقصد چھُ یہِ زِ یِم تہِ سٹوٗڈنٛٹ سٹیپ اپ گٔے بیٚکِس کلاسَس، یا یُس یِمَن وۄنۍ لیفٹ آوُٹ مٹیٖریل روٗد، یا کینٛہہ چھِ یَژھان زِ ڈونیٹ کَرٕنۍ بُکٕس۔ اَسہِ ٲس آز ییٚتہِ بیمِنا اِمام بارگاہَس منٛز کۄلیکشن ڈرٛایو، ییٚمیُک مقصد اوس یہِ لیفٹ آوُٹ مٹیٖریل کۄلیکٹ کَرُن، یا یِم تہِ سٹوٗڈنٛٹس وۄنۍ اَپ گرٛیڈ گٔے بیٚکِس کلاسَس، یُس تِمَن وۄنۍ پرٛیٖویَس یِیَر مٹیٖریل چھِ یا سٹیشنٔری یَژھان چھِ کانٛہہ پرٛووایڈ کَرُن، تِم ہٮ۪کَن یَتھ آرگنایزیشنہِ دِتھ۔ یہِ آرگنایزیشن چھِ وٕنکیٚنَس اِمام بارگاہ بیمِنا نیٚبرٕ کَنۍ، یُس یہِ مٹیٖریل کۄلیکٹ کَران چھِ۔ تہٕ یہِ مٹیٖریل چھِ لَگان، یہِ مٹیٖریل چھِ أسۍ پَتہٕ تِمَن سٹوٗڈنٛٹَن تام واتناوان، یِم ڈِزٔروِنٛگ ڈیسٹِٹیوٗٹ آسان چھِ، یعنی کہِ یِم پُوَر بیک گرٛاوُنٛڈ پٮ۪ٹھ یِوان چھِ، یا یِم آرفنز آسان چھِ، یِم نہٕ فاینانشلی سٹیبٕل چھِ آسان کِہیٖنۍ۔ تہٕ یہِ مٹیٖریل چھِ أسۍ تِمَن تام واتناوان۔